پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھِ أسۍ ترٛیٚیِمہِ جمٲژ ہُنٛد کلاس۔ سون مضموٗن چھُ آز کٲشُر تہٕ عنوان چھِ چاروٲے۔ پیارے بچو، چاروٲے یُس ییٚمہِ سبقُک عنوان آمُت چھُ تھاونہٕ، پیارے بچو، اتھ منٛز چھِ کینٛہہ چاروایَن ہٕنٛز شکل آمٕژ دِنہٕ تہٕ یِمَن چاروایَن ہٕنٛز کٲم آمٕژ بیان کرنہٕ۔ چاروٲے لفظ، چاروٲے یُس لفظ چھُ، اَمیُک معنی چھُ حیوان۔ اردو پٲٹھۍ چھِ اتھ ونان أسۍ حیوان۔ اگر أسۍ اتھ معنی کڑو، کٲشِر پٲٹھۍ معنی کڑوس، چار گٔے ژور، وٲے گٔے زنگل، یعنی ژُ زنگل۔ چاروٲے گٔے ژُ زنگل۔ داند، پیارے بچو، یتھ منٛز چھِ کینٛہہ لفظ آمٕتۍ الگ الگ منتخب کرنہٕ عنوانس بۄنہٕ کنہِ۔ یِمن لفظن ہُنٛد معنی وٕچھو أسۍ، یِمن لفظن ہُنٛد معنی کیٛاہ چھُ۔ گۄڈٕنیُک لفظ چھُ آمُت دِنہٕ داند، گُر، ووٚژھ، ٹنٛگ۔ داند، پیارے بچو، داندس چھِ أسۍ ونان اردو پٲٹھۍ بیل تہٕ گُرِس چھِ أسۍ ونان اردو پٲٹھۍ گھوڑا، ؤژھِس چھِ ونان اردو پٲٹھۍ أسۍ بچھڑا تہٕ ٹانگس چھِ اردو پٲٹھۍ ونان ٹانگا۔ پیارے بچو، یُس یہِ عنوان چھُ، عنوان چھُ آمُت منتخب کرنہٕ اسلم سٕنٛدٮ۪ن سوالن تہٕ اکرم سٕنٛدٮ۪ن جوابن پٮ۪ٹھ۔ اسلم چھُ کران اکرمس سوال تہٕ اکرم چھُ تٔمِس جواب دِوان۔ عنوان چھُ أتھۍ درمیان منتخب آمُت کرنہٕ۔ پیارے بچو، اسلم گۄڈٕنیُک سوال کران اکرمس، شکلہِ منٛز چھُ آمُت یورٕ گُر دِنہٕ۔ گُر کیٛاہ چھُ کران؟ اکرم ٹانگس لمان۔ اسلم کھر کیٛاہ چھُ کران؟ اکرم بور ساران۔ اسلم گاو کیٛاہ چھِ دِوان؟ اکرم دۄد۔ اسلم داند کیٛاہ چھُ کران؟ اکرم الہٕ بانہِ لمان۔ کھر چھُ ساران بور، گُر چھُ لمان ٹانگس، داند چھُ لمان الہٕ بانہِ، گاو چھِ دِوان دۄد، ووٚژھ چھُ چٮ۪وان دۄد۔ پیارے بچو، ہر کٲنٛسہِ حیوان سٕنٛز، ہر کٲنٛسہِ چارپایہِ سٕنٛز چھِ پنٕنۍ پنٕنۍ کٲم آمٕژ یتھ منٛز ظٲہِر کرنہٕ۔ اسلم سٕنٛز تہٕ اکرم سٕنٛز یُس یہِ پانہٕ ؤنۍ کتھ باتھ چھُ، یہِ چھُ یِتھ کٔنۍ گژھان بیان یتھ لیسنہِ منٛز، یتھ عنوانس منٛز۔ اسلم گۄڈٕنیُکُے سوال کران اکرمس، گُر کیٛاہ چھُ کران؟ اسلم ونان چھُ اکرمس، اے، گُر کیٛاہ چھُ کران؟ اکرم چھُس ونان یورٕ، ٹانگس لمان۔ اکرم چھُ جواب دِوان أمِس یورٕ، گُرۍ سٕنٛز کٲم چھِ ٹانگس لمٕنۍ۔ اسلم بول رہا ہے کہ گھوڑے کا کام کیا ہے؟ اکرم بول رہا ہے اسے کہ گھوڑے کا کام ہے وہ ٹانگے کو کھینچتا ہے۔ اسلم کیٛاہ چھُ کران؟ اسلم ونان چھُ بیٚیہِ، اسلم ونان چھُ، کھر کیٛاہ چھُ کران؟ تہٕ اکرم چھُ جواب دِوان، بور ساران۔ اکرم چھُ مےٚ جواب دِوان، کھر سٕنٛز کٲم چھِ بور سارٕنۍ۔ اسلم پھر اور ایک سوال کرتا ہے اکرم سے کہ گدھے کا کیا کام ہے، گدھا کیا کام کرتا ہے؟ اکرم اسے یہاں پہ جواب دے رہا ہے کہ یہ جو گدھا ہے، یہ بوجھ اٹھانے کا کام کرتا ہے، یہ بوجھ اٹھانے کا کام کرتا ہے۔ یہ اکرم اسے یہاں پہ جواب دے رہا ہے۔ اسلم، گاو کیٛاہ چھِ دِوان؟ اسلمن کوٚر أمِس بیٚیہِ سوال، دوٚپُن، گاو کیٛاہ چھِ دِوان؟ اکرم، دۄد۔ اکرم چھُ أمِس جواب دِوان، ہُہ گاو ہا چھُ دۄد دِوان۔ گایہِ ہٕنٛز اصلی کٲم ہا چھِ دۄد دِنۍ۔ اسلم یہاں اس سے پھر ایک سوال کر رہا ہے، یہ گائے جو ہوتی ہے، گائے کا کام کیا ہوتا ہے؟ اکرم اسے بول رہا ہے کہ گائے کا کام دودھ دینا ہوتا ہے۔ اسلم، دانٛد کیٛاہ چھُ کران؟ اسلم چھُ أمِس بیٚیہِ سوال کران، دانٛد کیٛاہ چھُ کران؟ اکرم چھُ جواب دِوان، الہٕ بانہِ لمان۔ ہیو دانٛدٕ سٕنٛز کٲم ما چھِ الہٕ بانہِ لمٕنۍ، ہل چلاوُن۔ اسلم پھر ایک سوال کر رہا ہے، اس بیل کا کام کیا ہے؟ بیل کون سا کام انجام دے رہا ہے؟ اکرم اسے یہاں پہ جواب دے رہا ہے کہ وہ ہل چلا رہا ہے، ہل چلانے میں مدد دے رہا ہے، ہل چلا رہا ہے۔ یِتھ پٲٹھۍ چھِ، پیارے بچو، ییٚتَس نۄم لفظ آمٕتۍ سٲری، نۄم جملہٕ آمٕتۍ سٲری جمع کرنہٕ، تہٕ آمٕژ چھِ ہر کٲنٛسہِ حیوان سٕنٛز، یعنی ہر کٲنٛسہِ چاروٲے سٕنٛز کٲم آمٕژ ہاونہٕ۔ خر چھُ ساران بور۔ پیارے بچو، خر سٕنٛز کٲم چھِ بور سارٕنۍ۔ اس گدھے کا کام جو ہے، بوجھ اٹھانا ہے۔ گُر چھُ لمان ٹانگس۔ گھوڑا جو ہے وہ ٹانگے کو کھینچتا ہے۔ گُر چھُ ٹانگس لمان۔ دانٛد چھُ لمان الہٕ بانہِ۔ دانٛد، جو بیل ہوتا ہے، بیل اس ہل کو کھینچتا ہے۔ گاو چھِ دِوان دۄد۔ گائے کا کام یہ ہے کہ وہ دودھ دیتی ہے۔ گاو چھِ دِوان دۄد۔ ووٚژھ چھُ چٮ۪وان دۄد۔ ووٚژھ چھُ دۄد چٮ۪وان۔ جو بچھڑا ہوتا ہے وہ دودھ پیتا ہے۔ پیارے بچو، یہِ اوس سون أزیُک ٹاپک، یہِ اوس آز أزیُک سون عنوان چاروٲے۔ تہٕ اللہ تعالیٰ تھٲینو تُہۍ خۄش۔ صُبحس کرو بیٚیہِ مُلاقات۔ صُبحس یِمو نٔمِکۍ سوال، صُبحس پرو نٔمہِ عنوانٕکۍ سوال۔ دِیِو صُبحس تام اَسہِ اِجازت۔ تُہۍ تہِ روٗزِو خۄش تہٕ أسۍ روزو خۄش۔ السلام علیکم ورحمۃ اللہ۔